نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ، تۄہہِ سارنٕے چھُ میون پرنام۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ کوٚرمُت۔ أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھِ 10ہِم ادھیاے۔ آز کَرو 10ہِم ادھیاے شروٗع۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ وِبھوٗتی یوگ۔ شری بھگوان اُواچ۔ بھویو ایو مہاباہو شرٛنु مے پرمم وچہ۔ یت تےہم پریمانایہ وکشیامی ہتے کامیا۔ اَمیُک ارتھ۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان، پرمیشور روٗپن ہُنٛد گیان ارجنس پیٖنتہِ پیٖنتہِ فِکرِ تاران۔ پرمیشور روٗپن ہُنٛد گیان ارجنس رژِ رژِ فِکرِ تاران۔ ارجنس شبد شبد فِکرِ تاران۔ ارجنس رژِ رژِ سمجھاوان۔ ارجنس شبد شبد فِکرِ تاران۔ ارجنس لفظ لفظ ہیٚچھناوان۔ پرمیشور روٗپن ہُنٛد گیان۔ ہے ارجن، ژٕے مِتٕر مےٚ آسان، تَوٕ کِنۍ وَنَے بہٕ اَکہِ لَٹہِ یہِ گیان، تَوٕ کِنۍ وَنَے بیٚیہِ اَکہِ لَٹہِ یہِ گیان۔ وۄنۍ بوز تَمہِ گیانہٕ کھۄتہٕ تھوٚد گیان، چانہِ فٲیدٕ باپتھ چھُ سٮ۪ٹھاہ سُہ جان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان، پرمیشور روٗپن ہُنٛد گیان۔ دوٚیِم شلوک۔ نہ مے وِدُو سُرگنا پربھوم نہ مہرشیا، اہمادی ہی دیوانام مہرشینام چ سروشہ۔ اَمیُک ارتھ۔ مہرِش تہٕ دیوتا چھِ سٲری حٲران، اوتار لیٖلا نہٕ میٲنۍ زانان، اوتار لیٖلا نہٕ میٲنۍ زانان۔ یِمن سارنٕے ہُنٛد بہٕ آدِ کارن، تمی پرمیشور روٗپ داران۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان، پرمیشور روٗپن ہُنٛد گیان۔ ترٛیٚیِم شلوک۔ یو مامجم انادم چ ویتھی لوک مہیشورم، اسموڈھا سمرتیشو سرو پاپے پرموچتے۔ اَمیُک ارتھ۔ جنم رہِت اجنما یُس مےٚ زانان، بیٚیہِ انادِ پرمیشور سمجھان۔ ساروٕے کھۄتہٕ گوٚو سُے گیانوان، بیٚیہِ پاپو نِش سُہ مُکت گژھان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان، پرمیشور روٗپن ہُنٛد گیان۔ ژوٗرِم شلوک۔ بُدھی گیانم اسموہا کھما ستیم دمہ شمہ، سُکھم دُکھم بھو ابھاوہ، بھیم چ ابھیم ایو چ۔ پوٗنٛژِم شلوک۔ اہنسا سمتا تُشٹی تپہ دانم یشہ ایشہ، بھونتی بھاوا بھوتانام متو ایو پرتھک ودھا۔ ژوٗرمہِ تہٕ پوٗنٛژمہِ شلوکُک ارتھ۔ نِشچے شکتی یتھارتھ گیان، اِندرین وش کرُن پزر تہٕ کھما۔ بے ابے تہٕ سۄکھ کی دۄکھ کی بھاو، تپ سنتوش سمتا اہنسا۔ کیٖرتی تہٕ اپکیٖرتی بیٚیہِ دان، سارنٕے یہِ سورُے بٕے کران۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشوری روٗپن ہُنٛد گیان۔ شیٚیِم شلوک۔ مہرشیا سپت پوروے چتوارہ منوا تتھا، مت بھاوا مانسا جاتا ییشاں لوکے اِما پرجا۔ شیٚیِمہِ شلوکُک عرض۔ سپت ریشین تہِ برونٛٹھ ژور ریشی، سنکادی سویمبھو 14 منو۔ یِم سٲری باو میٲنی ژٕے زان، یِموٕے منٛز سٲرٕے پرجا نیران۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشوری روٗپن ہُنٛد گیان۔ سٔتِم شلوک۔ ایتاں وِبھوٗتِم یوگم چ مم یو ویتّی تتّوتہ، سہ اوِکمپین یوگین یُج്یتے نہ اترٛ سنشیہ۔ اَمیُک عرض۔ یُس یہِ پرمیشوری روٗپ میون سمجھان، میٲنۍ یوگ شکتی یُس چھُ سمجھان، بھکتی یوگُک بل تس میلان۔ بے شک پرٛٮ۪تھ وِزِ مے سُے وُچھان، بے شک پرٛٮ۪تھ وِزِ مے سُہ وُچھان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشوری روٗپن ہُنٛد گیان۔ ٲٹھِم شلوک۔ اہم سروسیہ پربھوا متو سروم پرورتتے۔ اہم سروسیہ پربھوا متو سروم پرورتتے۔ اِتی متوا بھجنتی ماں بُدھا بھاوسمنوِتا۔ اَمیُک عرض۔ پرٛٮ۪تھ کُنہِ کُے چھُس بٕے کارن، زگتٕچ اُتپتی بٕے چھُس کران۔ یِمن بھکتن یہِ چھُ فِکرِ تران، تِم چھِ ہر دم کیول مے پوٗزان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشوری روٗپن ہُنٛد گیان۔ نٔیِم شلوک۔ مت چِتا مت گتہ پرٛانہ بودھینتہ پرسپرم، کتھینتا چ ماں نِتیم تُشینتی چ رمنتی چ۔ اَمیُک عرض۔ نٮ۪تھ نِرنتر من مے کُن تھاوان، پرٛان پننی مے ارپن کران۔ بھکتہِ پانہٕ وٲنۍ میٲنۍ چرچا کران، یِتھۍ بھکتہِ چھِ سنتُشٹ روزان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشوری روٗپن ہُنٛد گیان۔ دٔہِم شلوک۔ تیشاں ستت یُکتاناں بھجتاں پریتی پوروکم، ددامی بدھی یوگم تم یین مام اُپینتی تے۔ اَمیُک عرض۔ نِرنتر کرن وٲلۍ میونُے دھیان، بھکتہِ میٲنۍ یِم آسن مےٚ پوٗزان۔ دِوان چھُس تِمن بہٕ تیُتھ ہیوٗ گیان، یُتھ زن مے نِش چھِ واتان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرم ایشور روٗپن ہُنٛد گیان۔ 11ہِم شلوک۔ تیشام ایو انوکمپارتھم اہم اگیانجم تمہَ ناشامی آتم بھاوستھا گیان دیپین بھاسوتا۔ اَمیُک عرض۔ انتہٕ کرنن منٛز بہٕ روٗزِتھ انُگرہ کران تِمن بہٕ ہے ارجن۔ گیان روٗپی پرکاش دیٖپ زٲلِتھ اگیانُک تِمن بہٕ اندھکار کاسان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرم ایشور روٗپن ہُنٛد گیان۔ جے شری کرشنا۔ آز مہرا پٔرۍ 11 شلوک وارٕ کارٕ، پگاہ پرو وارٕ کارٕ بیٚیہِ 12ہِم شلوک۔ نمسکار مہراج، چھو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیتا۔ راتھ تام پٔرۍ اَسہِ 11 شلوک، آز پرو 12ہِم شلوک۔ ہری اوم۔ اوم پرماتمنے نمہ۔ ارجن اُواچ، 12ہِم شلوک۔ پرم برہم پرم دھام پوترم پرمم بھوان پُرشم شاشوتم دِویم آدِ دیوم اجم وِبھُم۔ 13ہِم شلوک۔ آہوتام رِشیا سروے دیورشی ناردا تتھا استہ دیولہ ویاسہ سویم چ ایو برویشی مے۔ اَمیُک ارتھ 12ہِمہِ تہٕ 13ہِمہِ شلوک۔ بھگوانس ونان پانہٕ ارجن، چھُکھ ژٕ پرم پوٚز پوِتر بیٚیہِ پرم دھام۔ اسہِ دیول تہٕ نارد مُنی یی ونان، ویاس رِشی اَمِچی پُشٹی کران۔ بھگوانس ونان پانہٕ ارجن، چھُکھ ژٕ پرم پوٚز پوِتر بیٚیہِ پرم دھام۔ اسہِ تہٕ دیول تہٕ نارد مُنی یی ونان، ویاس رِشی اَمِچی پُشٹی کران۔ وۄنۍ ژٕے پانہٕ مے پرٛوکھُٹ ونان، پننٮ۪ن پرم ایشور روٗپن ہُنٛد گیان۔ ارجن دیو شری کرشنس وِنتی کران، ایشور روٗپن ہُنٛد وَن تہٕ مے گیان۔ 14ہِم شلوک۔ سروم ایتت رِتم منیے یت مام ودسی کیشو نہ ہی تے بھگون ویکھتم ودو دیوا نہ دانوا۔ اَمیُک ارتھ۔ ہے کیشو، یہِ مےٚ ژٕ چھُکھ وَنان، بہٕ چھُس تَتھ سٲرِسٕے پوٚز مانان۔ چانہِ لیٖلایہِ تہٕ سوروٗپُک گیان، نہ دانو نہ چھِ دیوتا زانان۔ ارجن دیو شری کرشنس وِنتی کران، ایشور روٗپن ہُنٛد وَن تہٕ مےٚ گیان۔ 15ہِم شلوک۔ سویم ایو آتمنا آتمانم ویتتھ تم پُرشوتم بھوت بھاون بھوتیش دیو دیو جگت پتے۔ اَمیُک ارتھ۔ سارنٕے پرٛانِین ہُنٛد سٲمی، بیٚیہِ دیوَن ہُنٛد چھُکھ ژٕ دیوتا۔ بے شک برہمانڈُک ژٕے بھگوان، کُنُے چھُکھ پانے تہٕ پانس زانان۔ ارجن دیو شری کرشنس وِنتی کران، ایشور روٗپن ہُنٛد وَن تہٕ مےٚ گیان۔ 16ہِم شلوک۔ وَکْتُمْ أَرْہَسِ أَشیشیٚنَ دِویا ہی آتْمَ وِبھوٗتَیا، یابِہے وِبھوٗتِبھی لوکان اِمام تَم ویاپیہ تِشٹھسے، لوکان اِمام تَم ویاپیہ تِشٹھسے۔ 60مہِ شلوکُک عرض۔ سمرتھ چھُکھ ژٕ پانے سمپوٗرن وِبھوٗتہِ بیٚیہِ دِویہِ گیان کرنس بخان، تِکیازِ سٲرِسٕے زگتس منٛز ژٕے چھُکھ سروٕ ویٲپی آسان۔ ارزن دیو شری کرشنس وِنتی کران، ایٖشورِ روٗپن ہُنٛد ونتہٕ مےٚ گیان۔ 17م شلوک۔ کتھم وِدھیام اہم یوگِن تام سدا پرچِنتین، کیشو کیشو چ بھاویشو چِنتیا اسی بھگون میا۔ اَمیُک عرض۔ کِتھ زانتھ نٮ۪تھ کٔرِتھ چِنتن، ہے یوگیشور، ہے بھگوان، کتھ کتھ باوس منٛز چھُکھ ژٕے چِنتن کرنس یوگیہ آسان۔ ارزن دیو شری کرشنس وِنتی کران، ایٖشورِ روٗپن ہُنٛد ونتہٕ مےٚ گیان۔ 18م شلوک۔ وِسترین آتمنا یوگم وِبھوٗتِم چ جناردن، بھوٗیو کتھیہ ترٛپتے ہی شرٛنوتا ن استِ مے امرتم۔ اَمیُک عرض۔ ایشورِ تہٕ یوگ شکتی ہُنٛد ورنن وِستار سان کر ہے جناردن۔ چانٮ۪ن گۄننٕے ہُنٛد یہِ ویاکھیا کُس آسہِ نہٕ سۄ بوزُن یژھان۔ بار بار بوزُن چھُس یژھان، کیازِ یہِ چھُ مےٚ امرت باسان۔ ارزن دیو شری کرشنس وِنتی کران، ایٖشورِ روٗپن ہُنٛد ونتہٕ مےٚ گیان۔ شری بھگوان واچ۔ 19م شلوک۔ ہنتہ تے کتھیشامی دِویا ہی آتم وِبھوٗتیا، پردھانیتا کُرو شریشٹھ ن استِ انتا وِسترسہِ مے۔ اَمیُک عرض۔ ارزنس ونان وۄنۍ شری بھگوان، بوز پرم ایشورِ روٗپن ہُنٛد گیان۔ میون ایشورِ روٗپ اسیٖم آسان، توے کِنۍ ونے کینٛہہ خاصن ہُنٛد گیان۔ 10مہِ ادھیایہِ منٛز شری کرشن ونان پرمیشورِ روٗپن ہُنٛد گیان۔ 20م شلوک۔ اہم آتما گُڈاکیش سروٕ بھوٗت آشیہ ستھتا، اہم آدی چ مدھیم چ بھوٗتانام انتا ایو چ۔ اَمیُک عرض۔ ہردیس منٛز بوٗزِوَن ہے ارزن، پرم آتما چھُسا بٕے آسان۔ آدِ مدِ انت سارنٕے زیٖوَن، پرم آتما بٔنِتھ چھُس آسان۔ 10مہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشورِ روٗپن ہُنٛد گیان۔ 21م شلوک۔ آدِتیانام اہم وِشنوہ جیوتِشام روی انشُمان، مریٖچی مرُتام اسِم نکھترانام اہم ششی۔ मरीचिः मरुताम् असं नक्षत्राणाम् अहं शशी। اَمیُک عرض۔ بہٕ چھُس پانے وِشنو بھگوان، پرکاشُک پرٛزلوُن سِرٛی بھگوان۔ وایو دیوتا مے ژٕے زان، نکھترن منٛز بہٕ ژٔنٛدرم آسان۔ دوٚیمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن۔ نمسکار مہراج، چھُ تۄہہِ سارنٕے میون کُلۍ زٕ گٔنٛڈِتھ۔ ہرے کرٛشنا۔ سارنٕے چھُ پرنام۔ از مہراج پٔرۍ 21 شلوک۔ بوٗزِو مہراج بھگوت گیٖتا۔ جے شری۔ یَتھ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ اَسہِ پٔر دٔہمہِ ادھیایہِ وُنیُک تام 21 شلوک۔ از پرہو 27مہِ شلوک۔ اَتھ چھِ 42 شلوک۔ ہری اوم۔ اوم پرماتمنے نمः۔ वेदानां सामवेदः अस्मि, देवानाम् अस्मि वासवः, इन्द्रियाणां मनो च अस्मि, भूतानाम् अस्मि चेतना। اَمیُک عرض، ویدن منٛز سام وید بٕے آسان، دیون منٛز سۄرگہٕ راز اِندراز مے زان۔ اِندرین منٛز چھُس بہٕ من آسان، جیٖون ہُنٛد چیتنا شکتی مے زان۔ دٔہمہِ ادھیایہِ منٛز شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 23ہِم شلوک۔ रुद्राणां शङ्करश्च अस्मि, वित्तश्चेह यक्षरक्षसां, वासूनां पावकश्च अस्मि, मेरुशिखरिणामहम्। 23ہِم شلوکُک عرض۔ سارنٕے رُدرن منٛز بہٕ شنکر بھگوان، سمپتی ہُنٛد دیوتا کُبیر مے زان، اگنُک دیوتا مے ژٕے زان، تھوٚد پربت سُمیرو پروت مے زان، تھوٚد پروت سُمیرو پروت مے مان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 24ہِم شلوک۔ पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं, सेनानीनामहं स्कन्दः सरसाम् अस्मि सागरः। اَمیُک عرض۔ سمست پُروہِتن منٛز ہے ارجن، برہسپتہِ پُروہِت مے ژٕے زان، برہسپتہِ پُروہِت مے ژٕے زان۔ سکند سیناپتہِ بیٚیہِ آسان، جلاشین منٛز سمندر بٕے آسان۔ سکند سیناپتہِ بٕے آسان، جلاشین منٛز سمندر مے مان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 25ہِم شلوک۔ महर्षीणां भृगोऽहं गिरामस्म्येकम् अक्षरम्। यज्ञानां जपयज्ञः अस्मि स्थावराणां हिमालयः। اَمیُک عرض۔ مہرِشین منٛز برٛگوٗ ریٚش مے زان، شبدن منٛز اکھ اومکار مے مان۔ یگنین منٛز جپ یگہِ بٕے آسان، ہمالے پربت ہیوٗ سِتھٕر بہٕ روزان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 26ہِم شلوک۔ अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारद। गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः। 27ہِم شلوک۔ کُلٮ۪ن منٛز پیٖپل وృکش مےٚ مان، دیورِشین منٛز نارد مُنی آسان۔ گندھروَن منٛز چِتررتھ مےٚ زان، سدھ پُرشن منٛز کٔپِل مُنی آسان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 27ہِم شلوک۔ उच्चैःश्रवसम् अश्वानां विद्धि माम् अमृत-उद्भवम्। ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। اَمیُک عرض۔ امرتس سۭتۍ یُس اکھ گُر درٛاو، سُے اُچیشروا ناوُک گُر مےٚ زان۔ ۂستٮ۪ن منٛز ایراوت ہوٚس مےٚ ناو، مُنشن منٛز بٕے رازٕ آسان، منشن منٛز بٕے رازٕ آسان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 28ہِم شلوک۔ आयुधानामहं वज्रं धेनूनामस्मि कामधुक्। प्रजन्योऽस्मि कन्दर्पः सर्पाणामस्मि वासुकिः। اَمیُک عرض۔ شسترن منٛز وجر مےٚ ژٕے زان، گوٚو ماجہِ منٛز کام دینو مےٚ مان۔ سنتان اُتپتی ہُنٛد کام دیو مےٚ مان، سرپن منٛز سرپ راز واسُکی مےٚ زان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 29ہِم شلوک۔ अनन्तः च अस्मि नागानां वरुणायादिसामहम्। पितॄणाम् अर्यमा च अस्मि यमः संयन्तामहम्। اَمیُک عرض۔ ناگ دیوتا شیش ناگ مےٚ زان، جل جیو ورُن دیوتا مےٚ مان۔ پِترن منٛز بہٕ اریما پِتر آسان، انتِم شاسک یم راز بٕے آسان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 30ہِم شلوک۔ प्रह्लादश्च अस्मि दैत्यानां कालो कलयतामहम्। मृगाणां च मृगेन्द्रो अहं वैनतेयः च पक्षिणाम्। 30ہمہِ شلوکُک عرض۔ دیتین منٛز بھگت پرہلاد مےٚ زان، أنٛزراون وول سمے مےٚ مان۔ پشین منٛز مرگ راج سٕہہ مےٚ مان، پکشن منٛز بٕے گرُڈ آسان۔ 10ہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 31ہِم شلوک۔ पवनः पवनतामस्मि रामो शस्त्रभृतामहम्। जशानां मकरश्च अस्मि स्रोतसामस्मि जाह्नवी। اَمیُک عرض۔ پوِتر کرن وول بٕے وایو آسان، شستر دٲری شری رام مےٚ ژٕے مان۔ شستر دٲری شری رام مےٚ ژٕے مان۔ گاڈن منٛز مگر مَچھِ میٚژِ مان۔ دٔریاوَن منٛز وٕشرٕ گنگا جی آسان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ 32ہِم شلوک۔ سرگانام آدی انتش چ مدھیم چیو اہم ارجن۔ ادھیاتم ودیا ودیانام وادو پرودھتام اہم۔ اَمیُک عرض۔ آدِ مدِ انت ہے ارجن، سٲرٕے سرٛشٹی ہُنٛد مے زان، سٲری سرٛشٹی ہُنٛد مے زان۔ ودیاین منٛز چھُس بہٕ برہم ودیا، وِوادُک ٲخری نِرنَے بٕے آسان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ آز مہراج پٔرۍ 32 شلوک، پگاہ پَرو وارٕ کارٕ 33ہِم شلوک۔ نمسکار مہراج، ہرے تۄہہِ سارنٕے میون کُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا۔ وٕنیُک تام پٔرۍ اَسہِ دٔہمہِ ادھیایہِ ہٕنٛدۍ 32 شلوک۔ آز پَرو 33ہِم شلوک۔ اکشرانامکاراسمِ دۄندا سماسِکस्य چ۔ اہمیو اکشیہ کالو دھاتا اہم وشوتو مکھہ۔ اَمیُک عرض۔ اکشرن منٛز ٲ اکشر آسان، ییٚمہِ بغٲر کینٛہہ تہِ چھُنہٕ اُچارن گژھان۔ شبدن منٛز دۄنٛد شبد بٕے آسان، یِتھے کٔنۍ رام کرٛشن آسان۔ سرجن کرتا چترمُکھی برہما مے زان، اوِناشی سمے مہاکال مے مان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ 34ہِم شلوک۔ مرتیو سروہرش چاہم ادبھو چ بھوشتام۔ کیرتیہ شری واک چ ناری نام سمرتیہ میدھا دھرتیہ کھما۔ اَمیُک عرض۔ سرو بخشی مرتیو بٕے آسان، یِنہٕ والٮ۪ن جیٖوَن ہُنٛد بٕے بہان۔ شہرت، قسمت تہٕ میوٗٹھ بول چال، صبوٗر بیٚیہِ کھما، گاٹہٕ جار تہٕ یاداش۔ یِم ستوَے گۄن بیٚیہِ یِم باو، محلاین ہُنٛد مے ژٕے زان۔ یِم ستوَے گۄن بیٚیہِ یِم باو، محلاین ہٕنٛدِ مے ژٕے زان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ 35ہِم شلوک۔ برہت سام تتھا سامانام گایتری چھندسام اہم۔ ماسانام مارگشیرش اہم ऋतूनाम कुसुमाकरः। اَمیُک عرض۔ سام ویدس منٛز بٕے برہت سام، چھندن منٛز گایتری منتر آسان۔ رٮ۪تن منٛز ماگُک رٮ۪تھ مے زان، موسمن منٛز بسنت رِتُو مے مان۔ دٔہمہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن وَنان پرمیشورِ روٗپَن ہُنٛد گیان۔ 36ہِم شلوک۔ دیوتم چھلیتاماسیم تیجو تیجسونامہم۔ جیوسیم ویوسایوسیم ستم ستوتامہم۔ اَمیُک عرض۔ ژھلن منٛز تھوٚد ژھل زار میزان، مہاپُرشن ڈیکُک تیز بٕے آسان۔ زینن والٮ۪ن ہٕنٛز ہٮ۪متھ ہٮ۪کتھ مے مان، بلوانن ہُنٛد بل تہِ بٕے آسان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 37ہِم شلوک۔ ورشینام واسودیوو اسیم پانڈوانام دھننجیا، منینام اپیہم ویاسو کوینام اوشنا کوی۔ اَمیُک عرض۔ ورشنہٕ کُلس منٛز مے واسودیو مان، پانڈون منٛز ارزن بٕے آسان۔ سارنٕے ریشن منٛز ویاس مے زان، گیانی تہٕ کوِ شُکراچارِ مے مان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 38ہِم شلوک۔ دنڈو دمیتامسیم نیتی اسیم جگیشتام، مونم چیوسیم گُہیانام گیانم گیانوتام اہم۔ اَمیُک عرض۔ دُشٹن ہُنٛد سزا تہٕ نیاے مے زان، زینن والٮ۪ن ہٕنٛزِ نیتی بٕے آسان۔ راز تھاونُک مون تہٕ ژھۄپہٕ مے مان، گیان تہٕ گاٹہٕ جار گاٹلٮ۪ن ہُنٛد مے زان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 39ہِم شلوک۔ یتو چ اپی سرو بھوتانام بیجم تتو اہم ارجن، ن تتو استی ونا یت سیات میا بھوتم چر اچرم۔ اَمیُک عرض۔ یُتُے یوت چھُس نا بہٕ ہے ارزن، سمست سرشٹی ہُنٛد بیٖج بٕے آسان۔ سمست سرشٹی ہُنٛد بیٖج مے زان۔ زیٖو یا نِرزیٖو کانٛہہ تہِ آسان، میانہِ بغٲر چھُنہٕ روٗزِتھ ہٮ۪کان۔ دٔہمہِ ادھیایہِ منٛز چھُ شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 40ہِم شلوک۔ ن انتو استی مم دیویانام وبھوتینام پرنتپ، ایشوتودیشتا پروکتاہ وبھوتیہ وسترا میا۔ اَمیُک عرض۔ میانٮ۪ن دِویہِ روٗپن ہے ارزن، اندٕ گۄڈٕ کُنہِ جایہِ چھُنہٕ آسان۔ میانٮ۪ن دِویہِ روٗپن ہُنٛد یہِ گیان کیول اکھ اِشارہ اتھ ژٕ زان۔ دٔہمہِ ادھیایہِ منٛز شری کرشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 41ہِم شلوک۔ یت یت وبھوتیمت ستوم شریمت اورجتم ایو وا، تت تت اوگچھ تم مم تیجو انش سمبھوم۔ اَمیُک عرض۔ سوندری ایشوری شکتی تہٕ تیز سرشٹی ہُنٛد یُس چھُے آسان۔ اکھ رژھا یہِ کیول میانہِ تیزُک، بیٚیہِ ادبُت لیٖلاین ہُنٛد ژٕ زان۔ 10مہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 32مِم شلوک۔ اتھوا بہونا ایتین کِم گیاتین تَو ارجُن، ویشتبھیوہم اِدم کرٛتسنم ایکشنین ستھتا جگت۔ اَمیُک ارتھ، سٲری گیانُک سار ہے ارجن، مطلب اَمِکُے کیٛاہ چھُ نیران؟ ساری گیانُک سار ہے ارجن، مطلب اَمِکُے کیٛاہ چھُ نیران؟ سارے برہمانڈُک بٕے یہِ کارن، کران چھُس ترٛزگت بٕے دارن۔ 10مہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 10مہِ ادھیایہِ منٛز چھُ شرٛی کرٛشن ونان پرمیشور روٗپن ہُنٛد گیان۔ 10ہِم ادھیاے مہرا وٲژ آندن۔ اوم تت ست اِتی شرٛیٖمد بھگوت گیٖتاسُ اُپنِشدسُ برٛہم ودیایام یوگ شاسترے شرٛی کرٛشن ارجُن سنوادے وِبھوٗتِ یوگو نام دشمو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔